إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب۔ ارباب نظر کو کوئی ایسا نہ ملے گا، بندے تو ملیں گے پر مولا نہ ملے گا۔ تاریخ اگر ڈھونڈے گی ثانی محمد، تاریخ اگر ڈھونڈے گی ثانی محمد، ثانی تو بڑی چیز ہے، سایہ نہ ملے گا۔ محترم بزرگو، دوستو، ساتھیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تمام تعریف چھِ تٔمِس پروردگارس کُن، سٮ۪ٹھاہ حمد و ثنا، ییٚمِس بیٚیہِ پننِس بابرکت مبارک گرس منٛز جمع گژھنُک توفیق عطا فرمو۔ میانیو بزرگو، دوستو، مےٚ پٔر آیت مبارکہ، یعنی مےٚ چھِ کرٕنۍ فکر کہِ نبی پاک صلی اللہ علیہ وسلم اطاعت، فرمان بردٲری کۭژاہ ضروٗری چھِ۔ اور کینٛہہ جمعہ گٔیی مےٚ پتھ کُن سیرت بیان کران، بہٕ پکناو سُے موضوع برونٛٹھ کُن۔ ساروی کھۄتہٕ برونٛٹھ امہِ آیتہِ ہُنٛد مطلب کیٛاہ چھُ؟ ومن یطع اللہ ورسولہ فاولئک مع الذین، دپان اللہ تعالیٰ فرماوان چھُ کہِ یُس ہسا اطاعت کرِ اللہ تعالیٰ سٕنٛز، بیٚیہِ تہنٛدِس رسول اللہ صلی اللہ علیہ وسلم سٕنٛز، تہنٛدِ خٲطرٕ کیٛاہ چھُ انعام؟ انعم اللہ علیہم من النبیین، سُہ ہسا آسہِ نبیینن سۭتۍ، والصدیقین، سُہ ہسا آسہِ صدیقینن سۭتۍ، والشہداء، سُہ ہسا آسہِ شہداہن سۭتۍ، والصالحین، سُہ ہسا آسہِ صالحینن سۭتۍ، وحسن اولئک رفیقا۔ اہنٛدِ کھۄتہٕ تہِ کانٛہہ بہتریٖن رفیق نہ حض چھُ، نہ چھُ شہداو کھۄتہٕ کانٛہہ رفیقا، نہ چھُ صالحو کھۄتہٕ کانٛہہ بہتریٖن رفیق، اور نہ چھُ انبیاو کھۄتہٕ بہتریٖن کانٛہہ رفیق۔ اللہ تعالیٰ دپان، یِم حض چھِ تُہنٛدۍ رفیق۔ اور یہِ چھُ اللہ تعالیٰ سُنٛد فضل تٔمِس پٮ۪ٹھ۔ کٔمِس پٮ۪ٹھ؟ یُس حض اطاعت کرِ کٔمۍ سٕنٛز؟ اللہ تعالیٰ سٕنٛز۔ یُس حض اطاعت کرِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ اور اللہ تعالیٰ چھُ بہتریٖن زانن وول۔ میانیو بزرگو، دوستو، مےٚ پٔر آیت مبارکہ۔ کیٛاہ وَنان اللہ تعالیٰ؟ یُس حض اطاعت کرِ کٔمۍ سٕنٛز؟ اللہ تعالیٰ سٕنٛز۔ یُس حض اطاعت کرِ محمد رسول اللہ صلی اللہ علیہ وسلم، تِمن کیٛاہ انعام؟ تِم کس سۭتۍ آسن؟ انعم اللہ علیہم من النبیین۔ تِم حض آسن پگاہ نبیینن سۭتۍ، تِم حض آسن صدیقینن سۭتۍ، تِم حض آسن شہداہن سۭتۍ، تِم حض آسن صالحینن سۭتۍ۔ اور یُس نہٕ نبی سٕنٛز اطاعت کرِ، یُس نہٕ نبی سُنٛد حُکم مانہِ، ییٚمِس دِلس منٛز تنگی گژھِ پٲدٕ نبی سٕنٛدِ حُکمہٕ سۭتۍ، نبی پاک صلی اللہ علیہ وسلم کوٚر کانٛہہ حُکم، پتہٕ کرن دِلس منٛز تنگی پٲدٕ، تِمن کُس انجام چھُ گژھان؟ مکہس منٛز گژھان دۄن، أکِس یہوٗدِس تہٕ أکِس مُسلمانس پانہٕ ؤنۍ جھگڑٕ۔ ییٚلہِ لڑٲے چھِ گژھان، مُسلمان یُس چھُ، أمِس چھُ ناو بشر، یہوٗدِس تہٕ أمِس گژھان لڑٲے پانہٕ ؤنۍ۔ ییٚلہِ یہوٗدۍ چھُ دپان، پکھ سا کرناوو فٲصلہٕ کتہِ؟ محمد رسول اللہ۔ کٔمِس دربارس منٛز؟ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس دربارس منٛز حض کرناوو فٲصلہٕ۔ گوٚو یہوٗدۍ تہِ ٲسۍ زانان کہِ نبی صلی اللہ علیہ وسلم سُنٛد فٲصلہٕ چھُ حق آسان۔ کیٛاہ چھُ آسان؟ تِکیٛازِ یہوٗدۍ اوس حقس پٮ۪ٹھ، مُسلمان یُس اوس بشر، یہِ اوس ناو تہِ مُسلمان، أمۍ اوس زیٚوِ سۭتۍ کلمہٕ پوٚرمُت، لیکن دِلہٕ سۭتۍ اوس أمۍ اقرار کوٚرمُت، یہِ اوس منافق۔ لیکن کٲنٛسہِ ٲس نہٕ پتہ توٚتام کینٛہہ۔ أمۍ دوٚپ أمِس یہوٗدۍ مانس بشرس، دوٚپنس، پکھ سا، أسۍ کرناوو فٲصلہٕ کتہِ؟ دربارِ رسول صلی اللہ علیہ وسلمس منٛز۔ تِکیٛازِ یہوٗدِس تہِ اوس پَے، بہٕ چھُس پزِس پٮ۪ٹھ، بہٕ چھُس، اور نبی کٔمِس حقس منٛز دی فٲصلہٕ؟ یِہُنٛد میٲنِسٕے حقس منٛز۔ اور مُسلمان یُس بشر اوس، أمِس اوس معلوم، اگر زِ بہٕ مُسلمانٕے چھُس، لیکن اگر نہٕ بہٕ حقس پٮ۪ٹھ اوسُس، گوٚو نبی پاک صلی اللہ علیہ وسلم حض دی یہوٗدی سٕنٛدِس حقس منٛز فٲصلہٕ، اگرچہِ بہٕ مُسلمان تہِ چھُس، لیکن بہٕ آسہٕ نہٕ حقس پٮ۪ٹھ کینٛہہ، یہوٗدۍ آسہِ حقس پٮ۪ٹھ۔ تٔمِس تہِ اوس معلوم یہوٗدی چھُ حقس پٮ۪ٹھ۔ أمۍ دوٚپ أمِس، دوٚپنس، نہ، أسۍ گژھو نہٕ تٔمِس نِش فٲصلہٕ کرنہِ، یہِ کُس چھُ وَنان؟ یہِ چھُ وَنان بشر، یہِ چھُ وَنان مُسلمان، أسۍ نہ حض گژھو نبی سٕنٛدِس دربارس منٛز فٲصلہٕ کرنہِ کینٛہہ، بلکہِ کوٚت گژھو؟ دَپان چھِ، أسۍ گژھو چٲنِس سردارس نِش۔ ناو کیٛاہ چھُس؟ ناو چھُس کعب بن اشرف، یہوٗدی سردار چھُ۔ أسۍ حض گژھو تٔمۍ سٕے نِش، کعب بن اشرفس نِش فٲصلہٕ کرنہِ۔ أسۍ گژھو تٔمۍ سٕے نِش فٲصلہٕ کرنہِ۔ اور یہِ کعب بن اشرف چھُ کُس؟ یہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد کٹر دُشمن، یہِ چھُ مُسلمانن ہُنٛد کٹر دُشمن۔ أمۍ مُسلمان کیٛاہ چھُس وَنان؟ أسۍ گژھو أمۍ سٕے نِش فٲصلہٕ کرنہِ۔ کٔمِس؟ أمِس یہوٗدِس۔ تِکیٛازِ سُہ چھُنہ دُشمن مُسلمانن ہُنٛد، سُہ چھُ میون تہِ دُشمن۔ لیکن اَمہِ پتہٕ ییٚلہِ طے چھُ گژھان، فٲصلہٕ چھُ گژھان، وۄنۍ گژھو دربارِ رسول اللہ صلی اللہ علیہ وسلم۔ اَوَے وَنان اللہ تعالیٰ، تُہۍ کرنٲیِو پنٕنۍ فٲصلہٕ کتہِ؟ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس دربارس اندر۔ اور یُس سُہ حُکم کرِ، یُس سُہ فٲصلہٕ دِیہِ، تتھ پٮ۪ٹھ کٔرِو لبیک۔ سُہ چھُ دِلہٕ سۭتۍ مانان، دِلس منٛز چھےٚ تنگی کرٕنۍ پٲدٕ۔ اور امیُک انجام کیٛاہ گژھان؟ یُس بہٕ واقعہ چھُس بیان کران، امہِ پتہٕ ییٚلہِ گژھان دربارِ رسول اللہ صلی اللہ علیہ وسلم، یہوٗدۍ کران پنُن، اور یہِ مسلمان یِم کران پنُن مسلہٕ پیش، اسہِ حظ گٔے یِتھ کٔنۍ لڑٲے، اسہِ کٔرۍتو حظ فٲصلہٕ۔ ییٚلہِ نبی پاک چھُ بوزان سارے دٔلیٖلہٕ، امہِ پتہٕ تحقیٖق کٔرِتھ دِوان فٲصلہٕ کٔمِس حقس منٛز؟ یہوٗدی سٕنٛدِس حقس منٛز۔ یہوٗدی چھُ حقس پٮ۪ٹھ أمۍ سٕے فٲصلس منٛز دِوان، أمۍ سٕے منٛز دِوان فٲصلہٕ۔ لیکن یُس یہِ بشر ناوُک مسلمان چھُ، یہِ چھُنہٕ اتھ فٲصلس پٮ۪ٹھ رٲضی گژھان کِہیٖنۍ، بلکہِ یہِ چھُ أمِس یہوٗدِس سمجھاوان، یہِ چھُ أمِس واریاہ کینٛہہ ونان، یہِ چھُ أمِس پٹاوان، دپان چھُس، نہ، أسۍ گژھو وۄنۍ کٔمِس دربارس منٛز؟ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سٕنٛدِس دربارس منٛز گژھو، أسۍ گژھو تُہنٛدِس عدالتس منٛز، أسۍ کرناوو تتی فٲصلہٕ۔ بہٕ گوس نہٕ یتھ فٲصلس مُتفق کینٛہہ۔ کتھ فٲصلس؟ یُس کٔمۍ کوٚر؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بزرگو دوستو، نیران یہوٗدۍ تہِ پڑاوان چھُس، ونان چھُس کینٛہہ کینٛہہ تہٕ نِوان چھُس کٔمِس دربارس منٛز؟ عمر فاروق۔ کیٛازِ چھُس نِوان؟ یہِ بشر کیٛازِ ونان أمِس، أسۍ گژھو أہنٛدِس دربارس منٛز؟ تِکیٛازِ ہُہ کیٛاہ اوس حضرت عمر کفارن مشرکن ہٕنٛدِس معاملس منٛز اوس سخت، واشدهم فی امر اللہ عمر۔ یہِ اوس شدید، یہِ اوس سخت مزاج تھاوان کٕمن ہٕنٛدِس بارس منٛز؟ مشرکن ہٕنٛدِس بارس منٛز، کٲفرن ہٕنٛدِس بارس منٛز۔ واشدهم فی امر اللہ عمر۔ یہِ اوس شدت پسند، شدت تھاوان یِہنٛدِس متعلق۔ اوے دوٚپ أمۍ بشرن أمِس، أسۍ گژھو وۄنۍ کٔمِس دربارس؟ حضرت عمر۔ تِکیٛازِ سُہ چھُ تُہنٛد، یِمن متعلق، یِمن یہوٗدٮ۪ن متعلق شدت تھاوان۔ ییٚلہِ گژھان چھِ دربارِ حضرت عمر رضی اللہ تعالیٰ عنہ سٕنٛدِس دربارس منٛز چھِ تشریف نِوان، فرماوان چھِس، اَسہِ کر حظ فٲصلہٕ؟ اور یہوٗدۍ چھِس ونان، اے عمر، اَسہِ کوٚر فٲصلہٕ، أسۍ گٔے دربارِ رسول صلی اللہ علیہ وسلم، تٔمۍ حظ دیُت میٲنِس حقس منٛز فٲصلہٕ، لیکن یہِ بشر چھُنہٕ تتھ فٲصلس مُتفق، أمۍ کوٚر نہٕ سُہ فٲصلہٕ منظوٗر کینٛہہ۔ کٔمۍ سُنٛد فٲصلہٕ؟ محمد رسول اللہ صلی اللہ علیہ وسلم فٲصلہٕ نہ حظ مون أمۍ کِہیٖنۍ۔ اوے دوٚپ أمۍ، أسۍ گژھو عمر سٕنٛدِس عدالتس منٛز۔ ییٚلہِ عمر پرٛژھان أمِس بشرس، دپان چھِس، یہِ چھا پوٚز ونان یہِ یہوٗدی؟ دپان چھِس، اہن حظ، اَسہِ کوٚر فٲصلہٕ تتہِ۔ دپان چھُ، ٹھٔہرِو، بہٕ یِمہٕ گرِ پھِرِتھ، بہٕ کرو تۄہہِ فٲصلہٕ۔ کُس ونان؟ حضرت عمر رضی اللہ تعالیٰ عنہ۔ عمر گژھان گرٕ، اتہِ انان تلوار۔ کیٛاہ انان؟ تلوار۔ اور ییٚلہِ تلوار چھُ انان أمِس مسلمان، أمِس بشر چھُ نا أمِس ژھٕنان گردن جدا کٔرِتھ، کلے نِوان زیادٕ ختم کٔرِتھ، گردنٕے نِوان وٕڑٲیِتھ۔ دپان چھُس، جو میرے نبی کا فیصلہ نہیں مانے گا، اس کا حال یہی ہے، اس کی سزا یہی ہے، اس کی جزا یہی ہے۔ جو میرے نبی کا فرمان نہ مانے، جو میرے نبی کا فیصلہ نہ مانے، جو اس کے حکم کی تعمیل نہ کرے، عمر یہی فیصلہ سناتا ہے اس کے لیے۔ ژھٕننس کلہٕ تُلِتھ۔ امہِ پتہٕ أمۍ سٕنٛدۍ رشتہٕ دار یِوان، کٔمۍ سٕنٛدۍ؟ یُس یہِ بشر چھُ، یُس نام نہاد مسلمان اوس۔ گرِکۍ چھِ یِوان، رشتہٕ دار چھِ یِوان دربارِ رسول اللہ صلی اللہ علیہ وسلم۔ دپان چھِس، یا رسول اللہ صلی اللہ علیہ وسلم، عمرن حظ کوٚر اکھ مسلمان قتل۔ کیٛاہ کوٚرُن؟ قتل۔ بلا عذر۔ شریعتُک عذر چھُنہٕ اَتہِ اَسہِ، أمۍ حظ کوٚر یہِ ہنٛگتہٕ منٛگ قتل۔ اَسہِ دِیِو دیت۔ کیٛاہ دِیِو؟ یا دِیِو، چھِنہ زٕ سزا اسلامس منٛز، قتلہٕ بدلہٕ قتل یا دیت یا رۄپیہِ۔ دپان چھِس، یا دِیِو اَسہِ قتلہٕ بدل گردنۍ بدلہٕ دِیِو گردنۍ، یا دِیِو ایونٲیِو اَسہِ دیت۔ محمد رسول اللہ صلی اللہ علیہ وسلم بُلاوان عمر رضی اللہ تعالیٰ عنہ، دپان چھِس، ژےٚ کیٛازِ کوٚرُتھ سُہ قتل؟ دپان چھِس، تٔمۍ نہ حظ مون تُہُنٛد فٲصلہٕ، اوے حظ کوٚر مےٚ سُہ قتل۔ اور أمۍ سٕنٛدِ خٲطرٕ چھُ یِہوٚے بہتریٖن فٲصلہٕ۔ امہِ پتہٕ کیٛاہ آیت گژھان نٲزِل؟ سورہ نساء چھِ۔ کیٛاہ گژھان؟ فرماوان چھِس، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حظ چھُ منافق، أمۍ سُنٛد منافق آسُن کران ظٲہِر کُس؟ قرآن سورہ نساء اندر۔ دپان چھِس، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ چھِوکھ نا وٕچھان یِم منافق؟ منافق، یِم چھِ ظٲہری لباس اسلامُک لٲگِتھ، لیکن أنٛدرٕ چھِ یِم منافق، أنٛدرٕ چھِ یِم منافق۔ اور أمۍ سُنٛد منافق آسُن ظٲہِر کران قرآن، اَمی سۭتۍ پیوان لقب حضرت عمر رضی اللہ تعالیٰ عنہ فاروق اعظم۔ کیٛاہ پیوان لقب؟ فاروق اعظم۔ اوے چھِ ونان، سُہ چھُ فاروق اعظم۔ کیٛاہ گوٚو؟ باطلس تہٕ حقس منٛز فرق کرن وول۔ باطلس تہٕ حقس منٛز فرق کرن وول کُس؟ اوے پیوٚو ناو حضرت عمر فاروقس، لقب پیوٚس فاروق اعظم رضی اللہ تعالیٰ عنہ۔ میانیو بزرگو دوستو، آیت گٔے نٲزِل، گٔے نا نٲزِل؟ گوٚو اَسہِ چھُ لبیک کرُن کٔمِس حُکمس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو بزرگو دوستو، یۄس آیت مبارکہ چھِ، امیُک شانِ نزول کیٛاہ چھُ؟ شانِ نزول فرماوان حضرت عائشہ رضی اللہ تعالیٰ عنہا، فرماوان کہ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس دربارس منٛز آو صحابی۔ صحابی آو، دپان چھُس، یا رسول اللہ، سٮ۪ٹھاہ محبت چھُم تۄہہِ سۭتۍ، سٮ۪ٹھاہ محبت چھُس تۄہہِ سۭتۍ۔ ییٚلہِ تُہنٛدِ مجلس منٛز چھُم آسان، دِلس چھُم قرار مِلان، دِلس چھُم چین مِلان، دِلس چھُم سکوٗن مِلان۔ لیکن ییٚلہِ گرِ چھُس آسان، مےٚ نہ حظ چھُ سکوٗنٕے مِلان، مےٚ نہ حظ چھُ دِلس قرارٕے مِلان۔ بہٕ حظ چھُس تڑپان تُہنٛز زیارت، یوٗتاہ محبت حظ چھُم تۄہہِ سۭتۍ، یوٗتاہ محبت حظ چھُم۔ بہٕ چھُس دوان دِوان، مےٚ چھُنہٕ گرِ تیوٗتاہ ٹایم نیران، بہٕ چھُس دوان دوان یِوان تُہنٛدِ مجلس منٛز، بہٕ کر وٕچھِ چہرے انور محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ امہِ پتہٕ گژھان کٲم، یہِ شخص ونان چھُس، دپان چھُس، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ بہٕ مرٕ، ییٚلہِ بہٕ وفات، ییٚلہِ بہٕ ییٚمہِ دُنیا نقل کرٕ، تُہۍ تہِ کٔرِو نقل، أسۍ کتہِ مِلو پتہٕ؟ مےٚ چھُنہٕ ییٚتہِ گژھان برداشت، دُنیاہس اندر چھُنہٕ مےٚ کینٛہہ ٹایمٕے نیران گرِ، بہٕ چھُس فوری یِوان دوان دوان، کر گژھم زیارت یا رسول اللہ صلی اللہ علیہ وسلم تُہنٛدِ چہرے انور۔ مےٚ چھُنہٕ گرِ سکوٗنٕے یِوان، مےٚ حظ چھُ سٮ۪ٹھاہ محبت تۄہہِ سۭتۍ، مےٚ نہ حظ چھُ گرِ سکوٗنٕے۔ بہٕ حظ چھُس دَپان، بہٕ وٕچھِ ہا ژٕ، لیکن پگاہ کیٛاہ کَرٕ بہٕ؟ ییٚلہِ بہٕ وفات گژھِ، ییٚلہِ بہٕ مَرٕ، ییٚلہِ تُہۍ تہِ کٔرِو ییٚمہِ دُنیا اندر نقل، أسۍ کَتہِ کَرو مُلاقات؟ مےٚ کَتہِ گژھِ برداشت؟ مےٚ کَتہِ گژھِ برداشت؟ محمد رسول اللہ صلی اللہ علیہ وسلم اَتٮ۪س جواب دِوان، خاموشی کران اختیار۔ لیکھان مفسران کرام، آیت یوٚتاہ گژھان نٲزِل، کۄس آیت؟ یۄس مےٚ خطبس اندر پٔر، ومن یطع اللہ ورسولہ فاولئک مع الذین انعم اللہ علیہم من النبیین والصدیقین والشہداء والصالحین وحسن اولئک رفیقا۔ آیت گژھان چھِ نٲزِل، پتہٕ دِوان خوشخبری، دپان چھُس، یُس حظ کیٛاہ کرِ؟ اطاعت کٔمۍ سٕنٛز؟ محمد رسول اللہ صلی اللہ علیہ وسلم اطاعت کرِ۔ یُس تٔمِس اللہ تعالیٰ سٕنٛز اطاعت کرِ، سُہ آسہِ وۄنۍ پگاہ کٕمن سۭتۍ؟ انعام کیٛاہ چھُ تِمن؟ انعم اللہ علیہم من النبیین، سُہ حظ آسہِ وۄنۍ نبیٖنن سۭتۍ، سُہ حظ آسہِ صدیقیٖنن سۭتۍ، سُہ حظ آسہِ شہداہن سۭتۍ، سُہ حظ آسہِ صالحیٖنن سۭتۍ۔ ژور درجہٕ کٔرۍ قرآنن بیان، جنتین تہِ چھِ ژور درجہٕ۔ کٔژ حظ؟ ژور درجہٕ کٔرِن بیان۔ اول درجہٕ چھُ سُہ یُس اطاعت کرِ کٔمۍ سٕنٛز؟ اللہ تعالیٰ سٕنٛز۔ یُس اطاعت کرِ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز، یُس سٮ۪ٹھاہ عمل کرِ، یہِ کٕمن سۭتۍ آسہِ؟ من النبیین۔ یہِ حظ آسہِ پگاہ انبیاہن سۭتۍ جنتس اندر۔ اور دوٚیِم درجہٕ کٕمن؟ من النبیین۔ دوٚیِم درجہٕ چھُ والصدیقین، سُہ حظ آسہِ صدیقیٖنن سۭتۍ۔ ترٛیٚیِم درجہٕ کوٚرُن بیان والشہداء، سُہ حظ آسہِ شہداہن سۭتۍ۔ والصالحین، ژوٗرِم درجہٕ کوٚرُن بیان، سُہ حظ آسہِ صالحیٖنن سۭتۍ۔ میانیو بزرگو دوستو، صحابہن ہُنٛد عشق کیٛاہ اوس؟ کٲنٛسہِ ٲس نصیحت یِوان کرنہٕ، سُہ اوس وُمرِ تتھ پٮ۪ٹھ عمل کران، لیکن تتھ خلاف اوس نہٕ کران۔ لیکن وۄنۍ چھُ سوال از، ییٚلہِ محمد مصطفیٰ صلی اللہ علیہ وسلم دُنیاہس اندر تشریف اوس، ییٚلہِ تِم دُنیاہس اندر موجود ٲسۍ، تمہِ ساتہٕ اوس فٲصلہٕ کرناوُن، کٔمِس دربارس اوس پٮ۪وان گژھُن؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لیکن سوال چھُ أزکِس دورس منٛز، آز چھِنہٕ تِم اسہِ اندر موجود کینٛہہ، بلکہِ تِم چھِ روضہ اطہرس منٛز حیات۔ لیکن ییٚلہِ وۄنۍ اسہِ چھُ فٲصلہٕ کرناوُن، أسۍ کتہِ کرناوو؟ شریعت مطہرس کرناوو۔ أسۍ وٕچھو قرآن حدیث، أسۍ وٕچھو شریعت چھِ کیٛاہ ونان۔ اگر أسۍ کانٛہہ فٲصلہٕ، دُنیاہس منٛز چھِ زٕ ترٛےٚ فٲصلہٕ آسان، اکھ گوٚو دِلُک فٲصلہٕ، مےٚ حظ نیوٗ دِلن یہِ فٲصلہٕ، مےٚ چھُ کُنہِ چیٖزس منٛز فٲصلہٕ، مےٚ نیوٗ پانَے نفسُک فٲصلہٕ۔ بیٛاکھ فٲصلہٕ چھُ، ییٚتہِ کَرن گامَس اندر مٔردیٛادٕنۍ کَرن فٲصلہٕ، گامُک زیُٹھ کَرِ فٲصلہٕ، اوقاف صدر کَرِ فٲصلہٕ، چوکیدار کَرن فٲصلہٕ۔ ٹھیٖک چھا؟ دوٚیِم چھُ یہِ۔ لیکن ترٛیٚیِم کیٛاہ چھُ؟ یَتھ منٛز سٲری آے، یَتھ منٛز ہیٚنٛدۍ آے، یہوٗدۍ آے، مُسلمانَس سٕنٛدِ خٲطرٕ تہِ چھُ، سُہ تہِ ہیٚکہِ گٔژھِتھ تور، سُہ چھُ عدالتُک فٲصلہٕ۔ کَمیُک حظ؟ عدالتُک فٲصلہٕ۔ لیکن فرماوان، نہ، نہ، اَسہِ چھِنہٕ یِم ترٛےٚ فٲصلہٕ، اَسہِ چھُ گۄڈٕنیُک اول درجہٕ کَتھ دیُن؟ اَسہِ چھُ فٲصلہٕ کرناوُن شریعتس سۭتۍ۔ کَتھ آسہِ اَتھ؟ شریعتس سۭتۍ۔ تِکیٛازِ ییٚلہِ أسۍ شریعتُک فٲصلہٕ کرناوو، سُہ کٔمۍ سٕنٛز حُکمٕچ تعمیٖل گٔے؟ شریعت چھِ سٲرٕے اسلامٕچ کٔمۍ أنمٕژ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، سُہ گٔے تٔمی حُکمٕچ تعمیٖل۔